بہٕ وَنان چھُس، نابوٗدَس بوٗد کَتہِ آوولو؟ اللہ اکبر کَمہِ جایہِ درٛاوولو؟ قل ہو اللہ کَمہِ جایہِ آو ناوولو؟ السلام علیکم ناظرین، میں ہوں میزبان یاسر ایک نئے ولاگ کے ساتھ حاضر خدمت۔ آج ہم جا رہے ہیں زیارت شریف حضرت سید قاسم محمد صاحب کی۔ اس سے پہلے ہم گئے تھے ایک زیارت شریف سوئن سدنار، وہاں پر زیارت ہے حضرت سید محمد ابراہیم صاحب کی، اسی کا بھائی ہے یہ۔ آج انشاءاللہ اس کی بھی زیارت ہم کرتے ہیں۔ الحمدللہ، اب ہم نکلے ہیں زیارت شریف کی طرف۔ یہ زیارت شریف ڈسٹرکٹ بارہمولہ، رفیع آباد اور جگہ کا نام ہے استان پورہ۔ سوئن سدنار کی زیارت شریف سے یہ 3 کلومیٹر دور ہے۔ الحمدللہ، ہم پہنچ چکے ہیں زیارت شریف۔ ان کا نام ہے سید قاسم محمد صاحب رحمۃ اللہ علیہ۔ یا رسول اللہ، یا اللہ، یا رحمان۔ اس کا کام چل رہا ہے، آپ دیکھ سکتے ہو یہاں پہ۔ اَتھ چھِ کٲم چلان حظ آز، ہاں؟ نہ، أسۍ ٲسۍ یِم ٹٲل حظ لاگان۔ اچھا، ٹایل چھِو تُہۍ لاگان۔ چلو، چلو، ٹھیٖک۔ السلام علیکم یا ولی اللہ۔ ناظرین، آپ دیکھ سکتے ہو یہاں پر چاروں سائیڈ سے اس کو دیوار بندی کی ہے، لیکن اس کا چھت نہیں بنا کیونکہ اس نے اجازت نہیں دی اس کی۔ آپ دیکھ سکتے ہو، یہ ہے زیارت شریف۔ اللہ کے فضل سے آج زیارت ہو پائی ہمیں ان کی۔ اللہ پاک ہم سب کے گناہوں کو معاف کرے۔ السلام علیکم۔ السلام علیکم۔ اَسہِ کٔرۍتو یَتھ زیارتہٕ بارے منٛز ؤنۍتو اَسہِ تھوڑا کینٛہہ۔ حضرت، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ سانٮ۪ن گوشن منٛز چھِ یہِ آواز آمُت پرٛانٮ۪ن ہٕنٛدِ ذٔریعہٕ۔ ییٚمہِ وِزِ حضرت تیمور شاہ، ٹھیٖک۔ جنگ گوٚو سٹارٹ، تتہِ ٲسۍ یِم اولیاء کرامان، یس یُتھ طاقتہ اوس، سُہ تیُتھ درٛاو، تِمو بچوو جنگ منٛز پان۔ کینٛہہ آے جایہِ نمازن پٮ۪ٹھ، کینٛہہ آے گُرٮ۪ن پٮ۪ٹھ، کینٛہہ آے، یعنی کہِ زن آے تہِ ہوٲیی سٲلِم، کینٛہہ آے پیدٔلۍ۔ یِم چھِ حضرت، اَسہِ چھُ بوٗزمُت سابقہٕ بٕڈٕ چاچن نِش، یِم عمرِ رشیٖد ٲسۍ، تِہنٛزِ زبٲنۍ بوٗزمُت۔ تَمہِ طور چھِ زانان وحدہ لا شریٖک۔ واللہ اعلم۔ تَمہِ طور چھِ زانان وحدہ لا شریٖک۔ حق کیٛاہ چھُ تہٕ ناحق کیٛاہ چھُ۔ صحیح کَتھ۔ تہٕ یِم چھِ ستھ بے بارٕنۍ۔ ستھ۔ یِمن کیٛاہ چھُ ناو حظ؟ یِمن ناو چھُ سید قاسم محمد صاحب۔ صحیح۔ سید قاسم محمد صاحب۔ رحمت اللہ۔ سید قاسم محمد صاحب رحمت اللہ۔ أمِس سۭتۍ چھُ حضرت بیٛاکھ، أمِس چھُ بیٛاکھ بوے، سُہ گوٚو سید سٲدنار۔ سید سٲدنار، آ، بِلکُل، توتہِ۔ تٔمِس چھُ ناو سید محمد ابراہیم صاحب۔ سید محمد ابراہیم صاحب۔ البتہ وُچھ تَتھ بورڈ تِمو کھولمُت غلط۔ بہٕ گوس تِمن تہٕ تِمن تہِ ووٚن مےٚ، یہِ بورڈ کیٛازِ کوٚروٕ تۄہہِ اَڈلیوٚک؟ اَڈلیوٚک بورڈ مہٕ کٔرِو کِہیٖنۍ، یَتھ چھِ آواز۔ ٹھیٖک۔ تَتہِ اَکہِ کَن بوٗزُکھ، بیٚیہِ کَن ترٛووُکھ۔ ٹھیٖک۔ بہرحال، تہٕ حضرت یِمن چھُ سید قاسم محمد صاحبس چھُ بیٚنہِ، سُہ چھُ حضرت ییٚتہِ آسان، کیٛاہ وَنان؟ ڈُنڈوسا۔ ڈُنڈوسا۔ حضرت ڈُنڈوسا۔ ڈُنڈوس۔ تہٕ ییٚمۍ تہِ چھُ پَنُن بخشٲیِش تٔمِس سوٗزمٕژ، سُہ آب، سُہ چھُ ہملٔنٛدِس آبَس سۭتۍ واتان، سُہ چھُ تَتہِ جُدا روزان۔ سُہ چھُ وٕنکیٚنَس تہِ جُدا روزان، سایڈ بہ سایڈ پَکان۔ سُہ چھُ الگ پَکان۔ سُہ چھُ اگر کوتاہ تہِ سٔہلاب یی، سُہ آبہٕ رٕکھیان چھُ الگ پَکان برابر ڈُنڈُس تامَتھ۔ سٲدٕ نارٕ پٮ۪ٹھ تہِ تٔمۍ بٲے تہِ سوٗزمُت چھُ بیٚنہِ پننہِ۔ آبہٕ نٲر۔ آب، تحفہٕ۔ تہٕ حضرت سُہ تہِ پَکان وٲحد۔ وٲحد، وٲحد۔ یہِ چھُ اَسہِ حضرت یَپٲرۍ کِنۍ یہِ آمُت چھُ، ییٚتہِ ییٚتہِ أمۍ دَمہٕ دیُتمُت چھُ، تَتہِ تَتہِ چھُ وٕنکیٚنَس کُلۍ کھڑا۔ از قُدرت، أمۍ لٲگۍ نہٕ ژےٚ تہٕ مےٚ کینٛہہ۔ أسۍ لاگو، اگر کُل لاگو، سُہ تہٕ ؤریَس منٛز دۄیہِ بَرِ ہۄکھان۔ صحیح۔ تہٕ یِمَن یِمَن جایَن یِمو دَمہٕ ہن دِژمٕژ، تِمَن جایَن ژھٕنۍ ناگ تہِ حضرت، مےٚ کٔر پانہٕ سٔروِس اَتھ منٛز۔ ٹھیٖک۔ بہٕ اوسُس جنگلاتَس منٛز کٲم کران، بِلکُل۔ ایز واچر تہِ، ایز فاریسٹر تہِ، ایز فاریسٹ گارڈ تہِ۔ اچھا۔ اَمہِ سببہٕ چھُم حدوٗدن ہٕنٛز پتہ۔ تہٕ حضرت یِژٕے ہن چھِ مےٚ یِمن صاحبِ دِلن نِش، سابقہٕ عمر رشیٖد بُڈٕ چاچن نِش بوٗزمُت۔ بِلکُل۔ اَدٕ کیٛاہ؟ چلو، ٹھیٖک حظ گوٚو۔ باقٕے گوٚو حضرت والسلام۔ والسلام۔ سانہِ خٲطرٕ گژھن دُعا کرٕنۍ۔ آ، انشاءاللہ، تُہنٛدِ خٲطرٕ تہِ چھُس منٛگان بہٕ دُعا، پننہِ خٲطرٕ تہِ۔ گۄڈٕ منٛگان عالمہِ خٲطرٕ، پتہٕ منٛگان پننہِ خٲطرٕ۔ پننہِ خٲطرٕ۔ چلو، ٹھیٖک، ٹھیٖک۔ دَپ کیٛازِ نِمن اکھ یِمن پٮ۪ٹھ چھُ لچھِ منٛز اکھ اکھ وۄتھان۔ ٹھیٖک حظ۔ یہِ صوٲنیت گاران، یہِ سیٖرت گاران۔ ٹھیٖک۔ وٕنکیٚنٕکۍ لوٗکھ چھِنہٕ تِم، یِم اتھ یہِ سیٖرت گاران۔ صحیح کتھ۔ خال کَن سُہ چھُ لچھِ منٛز اکھ۔ لچھِ منٛز اکھ، آ۔ کھۄژُن وول خۄدایَس آسہِ۔ صحیح کتھ۔ بیٚیہِ سُہ یہِ زانن وول آسہِ۔ بہٕ تہِ وَنان أکِس جایہِ، سون ناو چھُ عبدالاحد میٖر۔ عبدالاحد میٖر، ولدِ عبدالجبار میٖر، ساکِنہ سین سٲدنار، فی الحال استان پورہ۔ یتھ زیارتس، یتھ چھُ گامس ناو استان پورہ۔ پورہ۔ حضرت ییٖژہن چھِ مےٚ خبر، یہِ بوٗز مےٚ پرٛانٮ۪ن نِش۔ ٹھیٖک حظ۔ الحمدللہ رب العالمین۔ تۄہہِ تہِ کٔرِنو اللہ تعالیٰ پننٮ۪ن مقصدن منٛز کامیاب۔ آمین۔ اَسہِ تہِ کٔرِن اللہ تعالیٰ پننٮ۪ن حق کٮ۪ن مقصدن منٛز کامیاب۔ آمین۔ یَوٕ آیہِ اکھ جماعت، تِمو دوٚپ مےٚ، یِتھے پٲٹھۍ تُلُکھ مسٲیِل۔ پتہٕ ؤنۍ مےٚ تِمن یورٕ کتھ۔ مےٚ دوٚپ، بہٕ ونان چھُس، نابوٗدس بوٗد کتہِ آوولو؟ اللہ اکبر کمہِ جایہِ درٛاوولو؟ قل ہو اللہ کمہِ جایہِ آو ناوولو؟ مےٚ دوٚپ، قل ہو اللہ کمہِ جایہِ آو ناوولو؟ وَن آبِ میٖرو، یہِ کتہِ زاوولو؟ نابوٗدس بوٗد کتہِ آوولو؟ اصلن پورِ اتھ ہسا چھُ روٗدمُت خٲلی ناوے یوت، ناوے یوت۔ بہرحال حضرت، تۄہہِ تہِ کٔرنو یٲری۔ الحمدللہ رب العالمین والعاقبۃ للمتقین، الصلاۃ والسلام علی رسولہ خالق خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ رحمت یا ارحم الراحمین۔ الحمدللہ، زیارت مکمل ہو چکی ہے۔ اب ہم پہلے کھانا کھاتے ہیں اور اس کے بعد پھر ہم گھر نکلتے ہیں۔ تو اگر آپ کو آج کا ہمارا یہ ولاگ اچھا لگا تو ہماری ویڈیو کو ضرور شیئر کریں، اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور سبسکرائب کریں۔ ملتے ہیں اب نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔